علامہ ابن جوزی رحمۃ اللہ علیہ، تِمو چھِ زٕ چیٖز لیکھمٕتۍ أکِس کِتابہِ اندر، امہِ کِسٕے آیتہٕ کِس ذیلس منٛز۔ تِم چھِ فرماوان، "وعد اللہ الذین آمنوا منکم"، کہِ یُس یہِ اللہ تبارک و تعالیٰ وعدٕ چھُ پننٮ۪ن بندن سۭتۍ کران، ایمان اننہٕ پتہٕ تہٕ اعمال صالحات کرنہٕ پتہٕ، "لیستخلفنہم فی الارض"، میں آپ کو زمین کا بادشاہ بنا دوں گا، میں آپ کو زمین کا حاکم بنا دوں گا، میں آپ کو دنیا پر راج کرنے والا بنا دوں گا، میں آپ کو دنیا پر بادشاہت کرنے والا بناؤں گا۔ لیکن پہلے کیا ہے، آپ اپنے ایمان کو ذرا غور سے دیکھ لیجیے گا، آپ اپنے اعمال صالحات کو ذرا غور سے دیکھ لیجیے گا۔ علامہ ابن جوزی رحمۃ اللہ علیہ چھِ فرماوان، ییٚلہِ زن مُسلمانس نِش زٕ چیٖز رُخصت گژھن، کٔژ چیٖز؟ نمبر 1 ایمان۔ ایمان رخصت ہونے کے بعد تو اس کے بعد کوئی بات ہی نہیں رہی۔ لیکن دوسری چیز، اعمال صالحات جب زندگی سے چھوٹ جائیں گے، اس کے بعد سمجھ لینا کہ میرا ایمان میری زندگی سے چلا جا رہا ہے۔ اعمال صالحاتن منٛز کیٛاہ چھُ یِوان؟ اَسہِ بوٗز دۄہے اعمال صالحات، لیکن اعمال صالحاتن منٛز یِوان کیٛاہ چھُ؟ اعمال صالحاتن منٛز چھُ گۄڈٕنیتھ نماز، زکوٰۃ، دیٖنٕکۍ معاشرتی چیٖز۔ اعمال صالحاتن منٛز چھِ ایٖماندٲری، اعمال صالحاتن منٛز چھُ حیا، اعمال صالحاتن منٛز چھِ شرم، اعمال صالحاتن منٛز چھِ تلاوت، اعمال صالحاتن منٛز چھِ ذکر و اذکار، اعمال صالحاتن منٛز چھِ نوافل، اعمال صالحاتن منٛز چھِ واجبات۔ یہ اعمال صالحات تو ہم نے ہر وقت سنا، لیکن اعمال صالحات گوٚو کیٛاہ؟ اعمال صالحات گوٚو یِم ژےٚ احکام چھی اللہ تبارک و تعالیٰ سٕنٛدۍ، یِم ژےٚ احکام چھی محمد رسول اللہ، یِم احکام پننہِ زندگی منٛز بجا انٕنۍ، یِمن چیٖزن پٮ۪ٹھ عمل پیرا گژھُن۔ ییٚلہِ أسۍ وٕنکیٚنس نظر ترٛاوو، علامہ ابن جوزی رحمۃ اللہ علیہ چھِ پننہِ کِتابہِ منٛز لیکھان، تِم چھِ فرمان، قوم کی ترقی کی بنیاد دو چیزوں پر ہے۔ قوم کی ترقی کی بنیاد دو چیزوں پر ہے۔ نمبر 1، ایک، جب اللہ تبارک و تعالیٰ کے بتائے ہوئے اعمالوں پر مسلمان عمل کریں گے، یعنی اعمال صالحات۔ نمبر 2، جب مسلمانوں کے دلوں کے اندر دنیا سے زیادہ محبت، دنیاوی چیزوں سے زیادہ محبت اللہ کی ذات کی ہوگی۔ نمبر 1، ییٚلہِ زن مُسلمان مستحکم روزن پننٮ۪ن اعمال صالحاتن پٮ۪ٹھ، ییٚلہِ زن تِم استقامت سان روزن اعمال صالحاتن پٮ۪ٹھ، نمبر 1۔ نمبر 2، ییٚلہِ تِہنٛدِس دِلس منٛز ہمیشہِ خٲطرٕ اللہ تبارک و تعالیٰ سٕنٛز معرفت روزِ۔ ییٖتِس کالس مُسلمانن یِم زٕ چیٖز موجوٗد چھِ، تیٖتِس کالس ہیٚکہِ نہٕ مُسلمان قوم تباہ گٔژھِتھ۔ علامہ ابن جوزی رحمۃ اللہ علیہ فرماوان، لیکن ییٚلہِ یِم زٕ چیٖز ختم گژھن مُسلمانن، امہِ پتہٕ سمجھزیو مُسلمان قوم گوٚو تباہ تہٕ برباد۔ اور اللہ بھی کہتا ہے، "وعد اللہ الذین آمنوا منکم وعملوا الصالحات۔" بہٕ چھُس وعدٕ کران تِمن لوٗکن یِمو ایمان اوٚن پننہِ زندگی منٛز۔ ذرا اپنے ایمان کو ہم غور سے دیکھیں کہ کیٛاہ مےٚ چھا ایمان سلامتی روٗدمُت کِنہٕ نہٕ؟ مےٚ چھا پننہِ زندگی منٛز ایمانس رٲچھی کٔرمٕژ کِنہٕ نہٕ؟ کِنہٕ بہٕ چھُس، اللہ تعالیٰ بچٲیِن، نژان مُسلمان، وۄتھان مُسلمان، بیٚہوان مُسلمان، لیکن میری زندگی سے ایمان ہی چلا گیا ہو۔ نمبر 1 ایمان، نمبر 2 اعمال صالحات۔ یِہوٚے علامہ ابن جوزی رحمۃ اللہ علیہ یِمٕے چھِ فرماوان، اس وقت قوم تباہ ہوگا جب مسلمان گناہ کرنے پر خوش ہو جاتا ہے۔ جب مسلمان گناہ کرنے پر مسرت مناتا ہے، خوشی مناتا ہے۔ اور یہ آج ہمارے سماج کے اندر یہ چیز ہے۔ بہٕ تہٕ تُہۍ، أسۍ چھِ گۄناہ کرنس پٮ۪ٹھ خوشی مناوان۔ وہ یہ چیز ہے کہ ہم گناہ کو گناہ نہیں سمجھتے ہیں۔ خوشی چھِ مناوان، احساسٕے چھُس نہٕ گژھان بہٕ چھُس پننہِ زندگی منٛز گۄناہ کران، بہٕ چھُس غلط کران۔ بہٕ چھُسا ناراض کران اللہ تبارک و تعالیٰ، بہٕ چھُس ناراض کران محمد رسول اللہ؟ نمبر 1، ییٚلہِ مُسلمان گۄناہ کرنس پٮ۪ٹھ خوشی منایہِ۔ امِچ مثال اکھ نِمو أسۍ، پننٮ۪ن گرن کُن، پننِس سماجس کُن نظر ترٲیِتھ کہِ کتہِ چھُ سانٮ۪ن مُسلمان کورٮ۪ن کلس پٮ۪ٹھ پردٕ، کتہِ چھُ سانٮ۪ن مُسلمان بچین سُہ لباس، ییٚمہِ لباس سۭتۍ تِمن رٲضۍ آسہِ ہا اللہ تبارک و تعالیٰ۔ ییٚلہِ أسۍ وٕچھان چھِ سٲنِس سماجس منٛز، باپ اس چیز پر خوشی مناتا ہے کہ میانہِ کورِ چھِ گردنہِ منٛز سکارف۔ باپ اس چیز پر خوشی مناتا ہے، میانہِ کورِ چھِ، أمِس چھُ باٹم ٹایٹ یزار تہٕ شلوار لٲگِتھ۔ باپ اس چیز پر خوشی مناتا ہے اور اس کو اپنی زندگی کے اندر ترقی سمجھتا ہے کہ میٲنۍ کوٗر چھا سٹایل ٹایپس پٮ۪ٹھ گرِ نٮ۪بر نیران، میٲنۍ کوٗر چھا ماڈرن ٹایپس پٮ۪ٹھ گرِ نٮ۪بر نیران۔ باپ اس چیز پر خوشی مناتا ہے اور مسرت مناتا ہے، لیکن یہ دنیا کی سب سے بڑی بے غیرتی ہے۔ یہے فرمو علامہ ابن جوزی رحمۃ اللہ علیہ، فرمو کہ مسلمان گناہ کرنے پر خوش ہوتا ہوگا۔ آز چھُ جوان خۄش گژھان پننِس کلس سۄ کٹٲے کرنس منٛز، یتھ منٛز نہٕ یہِ پرٛزناونہٕ تہِ چھُ پتہٕ یِوان، یہِ چھا مُسلمان کِنہٕ غٲر مُسلم۔ آز چھُ مُسلمان جوان سُہ لباس لاگان، یتھ منٛز نہٕ أمِس پہچان چھِ گژھان کہِ یہِ چھا پٔزۍ پٲٹھۍ حضرت محمد عربی صلی اللہ علیہ وسلمن ہُنٛد اُمتی۔ آز چھُ مُسلمان پنُن موبایل فون اتھ طرزس پٮ۪ٹھ استعمال کران کہ صبح سے لے کر شام تک اپنی زندگی کے اندر گناہ کرتا ہے۔ یہاں تک کہ ہمارے سماج کے اندر تِم تہِ چھِ جوان یِم حضرت علماء کرامن برونٛٹھ کنہِ تسلیم چھِ کران کہ اگر نہٕ أسۍ موبایل فون چلاوو کینٛہہ، اَسہِ چھُ پاگل گژھنُک خطرٕ۔ وجہ کیا ہے؟ اس چیز سے وہ سہولیت ان کو میسر ہوتی ہے جو کہ کسی اور چیز سے نہیں ہوتی گناہ کے لیے۔ امہِ موبایل فون منٛز چھِ یِمن سۄ سہوٗلیت، سُہ چیٖز گژھان حٲصِل یُس نہٕ أمِس بدل کُنہِ جایہِ گۄناہ کرنس منٛز مدد چھُ کران کینٛہہ۔ لیکن یِہوٚے چھُ سُہ موبایل فون یُس أمِس گۄناہ کرنس منٛز بڑٕ آسٲنی تہٕ مدد سہوٗلت چھُ کران۔ یِہوٚے گوٚو جب مسلمان گناہ کرنے پر خوش ہوتا ہوگا۔ وعد اللہ الذین آمنوا منکم وعملوا الصالحات۔ مسلمانو، ایمان والیو، اللہ تعالیٰ چھُ وعدٕ کران ایمان والٮ۪ن سۭتۍ۔ وعد اللہ الذین آمنوا منکم وعملوا الصالحات۔ نمبر 1، یِمو ایمان اوٚن اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ۔ نمبر 2، یِمو پننہِ زندگی منٛز اعمال صالحات کٔرۍ۔ اور اعمال صالحاتٕچ چھِ سانہِ زندگی منٛز وٕنکٮ۪ن کمی۔ أسۍ چھِ صُبحن وۄتھان، شامن شۄنٛگان، لیکن یتھ چیٖزس چھِنہٕ أسۍ سَزان کینٛہہ۔ دۄہس کۭژاہ نافرمٲنی چھُس بہٕ اللہ تبارک و تعالیٰ سٕنٛز کران؟ کیٛاہ بہٕ چھُس سا اللہ تبارک و تعالیٰ سٕنٛدِس ذاتس قریب گژھان دۄہ کھۄتہٕ دۄہ، کِنہٕ بہٕ چھُس اللہ تعالیٰ سٕنٛدِ ذاتہٕ نِش دوٗر گژھان؟ اعمال صالحات چھُ زندگی ہُنٛد بوٚڑ بار چیٖز۔ تِمو منٛز مولانا پیر ذوالفقار صٲب فرماوان پننہِ کِتابہِ اندر، اگر چاہتے ہو اپنی زندگی کو بہتر اور سکون دہ بنانا، تب اپنی زندگی کے اندر نماز کا اہتمام کرو، نماز کا اہتمام کرو۔ پھر فرماتے ہیں کہ نماز چھِ اعمال صالحاتو منٛز ساروی کھۄتہٕ بٔڑ عمل۔ امہِ پتہٕ چھُ فرمان مولانا پیر ذوالفقار صٲب فرمان، ییٚلہِ یہِ ساروی کھۄتہٕ بٔڑ عمل چھِ، ییٚمِس یہِ عمل حٲصِل چھِ گژھان، تٕہنٛزِ زندگی منٛز چھُ سکوٗن حٲصِل۔ وعد الله الذين آمنوا منكم وعملوا الصالحات ليستخلفنهم في الأرض۔ فرماوان چھِ، ییٚلہِ تُہۍ یِم زٕ چیٖز کٔرِو، اللہ تبارک و تعالیٰ بناوِ تۄہہِ زٔمیٖنُک بادشاہ۔